جناب زہرا سلام اللہ علیہا پیغمبرس پتہٕ پھیٖر گرٕ پتہٕ گرٕ۔ ہُتٮ۪تھ کٔرٕن ژادر، مےٚ گوٚژھ نہٕ کانٛہہ وُچھُن، مگر ییٚتٮ۪تھ درٛاے کینٛہہ لیکھان 40 گرن گٔے۔ حتیٰ امیر شام اوس پتہٕ امیر المومنینس پامہٕ دِوان، دپان اوس، کڑِ یژھنٕے خاندارِنۍ، مون یہِ لُکو۔ سُہ کیُتھ تیٖر اوس پتہٕ لایان امیر المومنین علیہ الصلوۃ والسلام۔ 40 گرن گٔیہِ۔ کینٛژھو ووٚنُس، اَسہِ چھَنہٕ پتہٕے۔ ییٚتٮ۪تھ تاریٖخس منٛز چھُ معاذ بن جبل۔ معاذ بن جبلس گٔے پانہٕ جناب زہرا گرٕ۔ اَمہِ پتہٕ ووٚنُس، معاذ، ژےٚ بوٗزُتھ نا غدیرس منٛز؟ تلہ ولہٕ کر دفاع امیر المومنین علیہ السلام۔ معاذ چھُس ونان، دپان چھُس، یا زہرا، بہٕ چھُس زانان پیغمبرن کوٚر اعلان، مگر مےٚ چھے وۄنۍ بیعت کٔرمٕژ، بہٕ روزٕ خاموش۔ جناب زہرا سلام اللہ علیہس ٲسۍ یِم زخم ژٹان جگر۔ تٔمِس اوس نہٕ تلوارِ ہُنٛد تیٖرُک یہِ زخم اوسُس۔ دپان جناب زہرا ووٚتھس، معاذ، وۄنۍ ییٚلہِ ژٕ چھُکھ ونان بہٕ روزٕ خاموش، واللہ یوٚتانۍ بہٕ زِندٕ چھَس یا تا روزِ قیامت بہٕ کرے نہٕ وۄنۍ ژےٚ سۭتۍ کتھ۔ دپان ییٚلہِ جناب زہرا درٛاے امہِ گرٕ منٛزٕ، اورٕ آو معاذ بن جبل سُنٛد نیٚچُو۔ یہِ ژاو اندر، أمۍ دوٚپ، بابا، زہرا ٲس آمٕژ۔ دوٚپُس، اہنُو پترا۔ دوٚپمَس، کَمہِ خٲطرٕ؟ دوٚپنَس، یِتھ پٲٹھۍ گوٚو مسلہٕ، مےٚ دوٚپُس، بہٕ روزٕ خاموش۔ دوٚپنَس، أمۍ کیٛاہ ووٚنُے؟ دوٚپنَم، جناب زہران ووٚن، بہٕ کَرَے نہٕ وۄنۍ تا روزِ قیامت ژےٚ سۭتۍ کَتھ۔ دَپان، معاذ سُنٛد بَچہٕ ووٚتھ۔ دوٚپنَس، بابا، واللہ اگر بہٕ تہِ وۄنۍ کَرَے ژےٚ سۭتۍ کَتھ۔ کیازِ؟ پیغمبر چھُ سانٮ۪ن نفسن پٮ۪ٹھ حٲکِم، پتہٕ چھُ مول موج۔ لہذا ژےٚ کٔرتھن جناب زہرا نا اُمید، ژٕ کرتھ بہٕ نا اُمید۔ بہٕ کرٕ نہٕ وۄنۍ ژےٚ سۭتۍ مرنس تام تہِ کتھ۔ توے کوٚرُم عرض، جناب زہرا ییٚمِس رٲضی، تٔمِس خۄدا رٲضی۔ جناب زہرا ییٚمِس ناراض، تٔمِس خۄدا ناراض۔ لہذا یہِ اوس ساروی کھۄتہٕ بوٚڑ مصیبت عظمیٰ کہِ جناب زہران پنُن وظیفہٕ، پنٕنۍ ذمہٕ دٲری دِژٕن انجام۔ مگر یہِ امتحان چھُ اسہِ از۔ اسہِ چھُ وٕچھُن ولایت امامتس کُس چھُ وٕنکیٚس دفاع کران، کُس چھُ وٕنکیٚس ولایتس پتہٕ پتہٕ پکان، کُس چھُ وٕنکیٚس ولایتس تہٕ امامتس لول بران، سگ دِوان۔ سُہ چھُ پٔزۍ پٲٹھۍ جناب زہرا سلام اللہ علیہا سُنٛد سرباز، فوجی، یُس وٕنکیٚس چھُ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِس حقس دفاع کران۔